جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. قال الله تبارك وتعالى في الكلام المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. يسألونك عن الأهلة، قل هي مواقيت للناس والحج، وليس البر بأن تأتوا البيوت من ظهورها، ولكن البر من اتقى، وأتوا البيوت من أبوابها، واتقوا الله لعلكم تفلحون. یہِ آیت مبارکہ یُس أزیُک سبق چھُ، أسۍ ییٚمہِ ساتہٕ پتھ کُن چھِ نظر دِوان اور تتہِ آو بیان ماہ مبارکٕچ روزٕ یِم چھِ، تمیُک تہِ آو بیان۔ اور اتی آو قصاصُک بیان تہِ۔ اور اتی آیہِ واریاہ بیان۔ اور چوٗنٛکہِ یُس یہِ آیت مبارکہ چھِ، اَمہِ پتہٕ یِم بیٚیہِ آیت مبارکہ چھِ، تَتھ منٛز چھُ حجُک بیان اور تَمہِ پتہٕ چھِ یُس جہاد اور تَمیُک بیان۔ مگر چوٗنٛکہِ یہِ چھُ اَسہِ یاد تھاوُن، یُس یہِ آیت مبارکہ چھِ، یَتھ منٛز سوال یِوان کرنہٕ جناب نبی اکرم صلی اللہ علیہ وسلم۔ امام التفسیر حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرماوان کہ صحابہ کرامن ہٕنٛز اکھ عجیب شان اکھ۔ یہِ عجیب شان ٲس یہِ، یِم ٲسۍ سوال کران واریاہ کم۔ کیٛاہ ٲسۍ کران؟ سٲنۍ پٲٹھۍ نہٕ۔ اور ییٚمہِ ساتہٕ أسۍ سوال کرو، أسۍ چھِ سوال کران معترض بٔنِتھ۔ أسۍ چھِ آسان مقصد کیٛاہ؟ أمِس کیٛاہ کرُن؟ اعتراض۔ اور بیٚیہِ وٕچھان چھِ أسۍ، اگر أسۍ کٲنٛسہِ سوال کرو، گۄڈٕ چھِ اَسہِ پتہ آسان سُہ۔ اور اَمہِ پتہٕ وٕچھو أسۍ، اگر کٲنٛسہِ مولوی صٲبَس أسۍ سوال کرو یا کانٛہہ بوٚڑ آسہِ اور أمِس سوال کرو، اَسہِ چھِ أنٛدٕرۍ کِنۍ نیت یِہوٚے آسان کہِ یُس سوال بہٕ أمِس ترٛاوٕ، بہٕ چھُسَن کُنہِ کِنۍ یژھان کہِ بہٕ ہسا پاوَن یہِ اور بہٕ وَنہٕ کہِ واقعی بہٕ ہسا چھُس۔ مگر صحابہ کرام رضی اللہ عنہم اجمعین ہُنٛد معاملہٕ اوس عجیب۔ توے حضرت عبداللہ بن عباس رضی اللہ عنہ فرماوان کہِ صحابہ صٲبو ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ پوٗرٕ قرآنِ پاکس منٛز، اور اتہِ چھِ اَسہِ لبنہٕ یِوان 14 سوال۔ کٔژ سوال؟ 14 سوال۔ اکھ گوٚو یُس یہِ آیت مبارکہ چھِ، ییٚتٮ۪تھ یہِ سوال۔ بیٛاکھ گوٚو اَمہِ برٛونٛہہ، اَمہِ پتھ یُس تۄہہِ پوٚرُو، سُہ چھُ کہِ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ اور یہِ سوال۔ یِتھَے کٔنۍ سورہ بقرہس منٛز شےٚ سوال بیٚیہِ۔ کٔژ گٔے؟ شےٚ تہٕ زٕ گٔے ٲٹھ۔ اور اَمہِ علاوٕ یِم پارٕ چھِ، اور یِمن پارن منٛز، یِمن سورہ مبارکن منٛز چھِ بیٚیہِ کٔژ سوال؟ شےٚ سوال۔ اور الغرض، قرآنِ پاک ییٖژاہ بٔڑ کِتاب، اور یَتھ منٛز چھِ لبنہٕ یِوان کٔژ سوال؟ 14 سوال ٹوٹل۔ کٔژ؟ 14 سوال۔ اور اَتہِ چھِ اَسہِ تمامن یہِ سبق تہِ میلان، اگر کانٛہہ بوٚڑ آسہِ، کیٛاہ آسہِ؟ تٔمِس گژھِ نہٕ بار بار سوال کرُن۔ وٕچھِو، یہِ اوس صحابہ کرامن شان۔ یِتھ کٔنۍ أسۍ وٕچھو، پٔتمہِ اُمتہٕ یِم آسہٕ، سورہ بقرہ چھُو تُہۍ پران، تۄہہِ آسیو یَتھ منٛز بوٗزمُت تفسیٖر واریاہ بنی اسرائیلس منٛز، ییٚمہِ ساتہٕ حُکُم آو، تُہۍ کٔرِو سا گاو ذبح، گاو چھو تۄہہِ ذبح کرٕنۍ۔ اور تِمو لوگ وَنُن، أمِس کیُتھ رنٛگ گژھِ آسُن، واریاہ زیوٗٹھ۔ پتہٕ گوٚو یوٗتاہ مُشکِل یِمن یہِ ذبح کرٕنۍ، یہِ گاو، یوٗتاہ مُشکِل، یہِ ٲس نہٕ بنٲنی پتہٕ۔ پتہٕ کیٛاہ بنے، تَتھ کیٛاہ پیوٚو دیُن، سُہ چھُ واریاہ۔ مقصد چھُ یِہوٚے کہِ اِنسان گژھِ نہٕ سوال زیادٕ کرُن، زیادٕ سوال گژھِ نہٕ کرُن۔ اور صحابہ کرامن شان ٲس یِہوٚے، یِم ٲسۍ نہٕ زیادٕ سوال کران۔ مگر یُس یہِ آیت مبارکہ چھِ، یَتھ منٛز یسألونک عن الأہلہ، یِم حض چھِ تۄہہِ سوال کران کتھ بارس منٛز؟ چاند، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان کتھ؟ ژٔنٛدٕر۔ ژٔنٛدرٕ کِس بارس منٛز چھِ کران یِم کیٛاہ؟ سوال تۄہہِ۔ اور سوال کیٛاہ چھِ کران؟ چوٗنٛکہِ اَسہِ وٕچھ اَمہِ پتہٕ تہِ، اَتہِ چھُ روزن ہُنٛد بیان تہِ، اَتہِ چھِ واریاہ بیان۔ اور یِتھَے کٔنٮ۪تھ ییٚمہِ ساتہٕ اِنسان وٕچھان چھِ اَتھ آیتِ مُبارکَس کُن، اَتہِ چھِ بالکل اَسہِ یہِ سمجھ تَران، بالکل واقعی ہسا چھِ یُس اِسلٲمی کیلنڈر آسُن گژھِ، واقعی یُس سا یہِ أسۍ وٕچھو رٮ۪تھ یا ؤری گژھِ آسُن، سُہ ہسا گژھِ آسُن کَمہِ اعتبار؟ قمری اعتبار۔ کیٛاہ گژھِ آسُن؟ مطلب زوٗنہِ اعتبار۔ یہِ گژھِ آسُن۔ اَتہِ چھِ اَسہِ دوٗرِ لَبنہٕ یِوان۔ اور ییٚمہِ ساتہٕ صحابہ کرامو یہِ سوال کوٚر، اور سوال کوٚرُتھ کَتھ بارَس منٛز؟ اَتھ آو یُس یہِ ژٔنٛدٕر چھُ۔ اَتہِ ہیٚکہِ سوال یہِ تہِ ٲسِتھ، یہِ ژٔنٛدٕر ییٚمہِ ساتہٕ گۄڈٕ چھِ کھسان، یہِ چھُ آسان واریاہ کیٛاہ؟ زٲیُل۔ کیٛاہ چھِ آسان؟ اور اَمہِ پَتہٕ وارٕ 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 بَڑان چھِ یہِ۔ تَوَے چھُ کِتابَن منٛز آمُت کہِ ییٚمہِ ساتہٕ یہِ ژٔنٛدٕر تُہۍ وٕچھِو گۄڈٕنِکٮ۪ن کینٛژھن رٲژن، اَتھ چھُ وَنان ہلال۔ کیٛاہ چھِ وَنان؟ یہِ چھُ اہلہ لفظ آمُت، یہِ جمع۔ اور فرموو کہِ گۄڈٕنِچن رٲژن وٕچھِو تُہۍ، اَتھ چھُ ناو تھاونہٕ کیٛاہ یِوان؟ ہلال۔ اور اَمہِ پَتہٕ چھِ یِہوٚے ژٔنٛدٕر یُتھُے برٛونٛہہ کُن چھِ واتان، اَکھ وقت یہِ چھُ 14ہِم زوٗن تہِ بَنان۔ اور اَتھ وَنان کیٛاہ؟ بدر۔ قمر تہِ چھِس وَنان، بدر تہِ چھِس وَنان۔ اور یِتھَے کٔنۍ اَتھ چھِ یہِ بدلان۔ گوٚو صحابہ کرام رضی اللہ عنہم اجمعین ہُنٛد یُس سوال اوس، یہِ ہیٚکہِ یہِ تہِ ٲسِتھ کہِ یہِ ژٔنٛدٕر اَکہِ دۄہ کوتاہ چھِ آسان اور بیٛاکھ دۄہ اَمہِ پَتہٕ کیٛاہ چھِ بَڑان، اور بَڑان بَڑان پَتہٕ چھِ منٛزٕ باگ نٮ۪صفہٕ تہِ گژھان یہِ۔ اور نٮ۪صفہٕ پَتہٕ چھِ بیٚیہِ کُن برٛونٛہہ کُن کھسان اور یہِ چھُ بَنان بالکل برابر مُکمل کیٛاہ؟ مُکمل چاند، مُکمل زوٗن چھِ بَنان۔ اور چوٗنٛکہِ وۄنۍ ییٚلہِ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ جواب آو، کیٛاہ آو؟ جواب آو رۄب سٕنٛدِ طرفہٕ، "قل ہی مواقیت للناس والحج"۔ تُہۍ فرمٲیِو یِمن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ میٖقات، کیلنڈر، کیٛاہ چھُ؟ لوٗکن، اور بیٚیہِ کَمہِ خٲطرٕ؟ حج خٲطرٕ۔ چوٗنٛکہِ برٛونٛہہ کُن یُس بیان چھِ، سُہ چھُ حجُک تہِ، اور یہِ ہسا چھِ کیلنڈر اور میٖقات کَمہِ خٲطرٕ؟ لوٗکن ہٕنٛدِ خٲطرٕ۔ اور اَتہِ وٕچھو أسۍ کہِ بالکل واقعی ہسا چھِ کیٛاہ؟ اِسلٲمی کیلنڈر چھِ، یہِ چھُ ضروٗری۔ ہُتھ چھِنہٕ اِنکار کران کَتھ؟ یُس شمسی اعتبار چھِ، تَتھ چھِنہٕ اِنکار کران، مگر چوٗنٛکہِ أسۍ وٕچھو، سٲنِس معاشرَس منٛز چھِ سُہ عام گوٚمُت۔ اور اَسہِ چھِنہٕ یاد، اور بلکہِ اَسہِ چھِنہٕ یاد بَڑٮ۪ن کِہیٖنۍ، تہٕ بَچَن کیٛاہ وَنو أسۍ؟ چوٗنٛکہِ یِمَن بَچَن گٔے نہٕ شروٗع پٮ۪ٹھ سُہ تربیت کینٛہہ، ییٚمہِ سۭتۍ یِمَن پَتہ لَگے واقعی یُس یہِ سون اِسلٲمی کیلنڈر چھُ، یہِ کیٛاہ چیٖز چھُ۔ ییٚمہِ ساتہٕ شروٗع پٮ۪ٹھ یہِ محنت گژھِ ہے، شروٗع پٮ۪ٹھ ییٚمہِ ساتہٕ یہِ تربیت گژھِ ہے یِمَن، یِمَن روزِ ہے یاد۔ یِتھ کٔنۍ سٲنۍ بُزرگ ٲسۍ آسان، اور سانٮ۪ن بُزرگن چھِ یِم تمام رٮ۪تن ہٕنٛدۍ ناو، 12 رٮ۪تن ہٕنٛدۍ یاد۔ اور اَسہِ چھُنہٕ آسان سہل سہل یاد کینٛہہ، مگر تِمن ٲسۍ یاد۔ یِتھَے کٔنۍ وۄنۍ اگر لۄکُٹ بچہٕ أسۍ تُلون، أمِس لۄکٹِس بچس وَنو أسۍ، وَن سا رٮ۪تن ہٕنٛدۍ ناو، مگر وَن سا کَمہِ اعتبار؟ انگریزی شمسی اعتبار۔ اور ییٚمہِ ساتہٕ یہِ وَنہِ، یہِ وَنہِ جلدی جلدی، جنؤری، فروری، مارٕچ، اپریل، نہ حض کِنہٕ نہ؟ زیوٗٹھ چھُ۔ أمۍ سٕے اگر یہِ وَننہٕ، ژٕ وَن سا اِسلٲمی اعتبار، ہیٚکیٛاہ ؤنِتھ رٮ۪تَن ہُنٛد ناو؟ کیٛازِ؟ گوٚو، یُس یہِ کوتٲہی اگر یہِ چھِ، یہِ کٕہٕنٛز چھِ؟ یہِ کوتٲہی چھِ سٲنۍ۔ أمِس بچہٕ سٕنٛز چھِنہٕ غلطی، بچہٕ سٕنٛز غلطی چھِنہٕ کینٛہہ، چونکہ یہِ چھُ نادان، یوکُن یہِ بچہٕ پکناوُن، تُکُن پھیرِ یہِ۔ اور ییٚمِس شروع پٮ۪ٹھے ییٚمہِ ساتہٕ أمِس یہِ تربیت گژھِ ہے، أمِس یِیہِ وننہٕ، اور بالکل برابر أمۍ سٕنٛزِ زیٚوِ پٮ۪ٹھ آسہِ ہے برابر یہِ ناو۔ اور یہِ چھُ اَسہِ اَمیُک خاص اہتمام کرُن پننٮ۪ن گرن منٛز تہِ، پننٮ۪ن بچن خاص طور۔ اور بیٚیہِ یُس یہِ ژٔنٛدٕر چھِ، اکھ گوٚو یُس وٕچھو کہِ اَمہِ سۭتۍ ہسا چھِ میٖقات اَسہِ پتہ لگان، مگر گۄڈٕ وٕچھٕ بہٕ، بہٕ کرٕ یہِ کتھ عرض، سُہ چھُ یہِ کہِ ترمذی شریفس اندر چھِ روایت، وٕچھ کوٗتاہ اہتمام پزِ اَسہِ کرُن، مگر اَسہِ چھُنہٕ یاد۔ کٲشرٮ۪و چھُ یاد تھوٚومُت یہِ ژٔنٛدٕر اکھ، ییٚمہِ ساتہٕ روزدر انسانس بِہُن چھُ، یعنی شعبانُک ٲخری دۄہ ییٚلہِ آسان چھِ، وۄنۍ چھِ أسۍ انتظار کتھ؟ اَسہِ چھِ انتظار ژٔنٛدرس کمہِ موٗجوٗب؟ اَسہِ چھُ وۄنۍ بِہُن۔ اَمہِ پتہٕ چھِ بیٚیہِ سٲری چھِ آسان وٕچھان، یہِ رٮ۪تھ کیٛاہ پتہ 29 یِیا کِنہٕ کُس ماہِ صیام۔ واریاہ چھِ تِم آسان، یِم پننہِ جایہِ چھِ وٕچھان کہِ یہِ گژھِ یُن کیٛاہ؟ 29۔ اور اَمہِ پتہٕ چھِ واریاہ اہتمام کران کَمیُک؟ اَمہِ ژٔنٛدرُک۔ بلکہِ یہِ گژھِ انسان اہتمام کرُن برابر کتھ؟ برابر ؤریَس۔ کیٛاہ گژھِ کرُن؟ برابر ؤریَس۔ چونکہ اَمیُک اہتمام ٲسۍ کران پانہٕ جناب نبی اکرم صلی اللہ علیہ وسلم۔ کِتھ کٔنتھ؟ ترمذی شریفس اندر چھِ روایت، امام ترمذی علیہ رحمہ روایت أنمٕژ، جناب نبی اکرم صلی اللہ علیہ وسلم ٲسۍ دعا کران، ییٚمہِ ساتہٕ کیٛاہ کھسہِ ہے؟ ژٔنٛدٕر۔ اللهم أهله علينا باليمن والإيمان والسلامة والإسلام لما تحب وترضى۔ کیٛاہ چھِ؟ اور ربي وربك الله۔ چونکہ یِم دعا ٲسۍ کران کَمہِ خٲطرٕ؟ ییٚمہِ ساتہٕ ژٔنٛدٕر اوس، یہِ اوس اہتمام آسان۔ اَسہِ کوتاہ اہتمام؟ کوتاہ حظ؟ ما چھِ کران؟ یہِ چھِ اَسہِ سُستی۔ مگر چونکہ اَسہِ کیٛاہ تھوٚو یاد، یہِ ژٔنٛدٕر وٕچھُن کٔژَن رٮ۪تَن؟ گوٚو دۄیہِ لَٹہِ۔ اَکھ ییٚلہِ شعبان ٲخری چھِ آسان اور بیٚیہِ کیٛاہ؟ بیٚیہِ رمضان، باسہِ اَسہِ رمضان شریف گوٚو کیٛاہ؟ مُکمل۔ اور أسۍ چھِ پابندی کران، أسۍ ہسا وٕچھو، مگر اَسہِ چھُ یہِ خیال کرُن، اَکھ چھِ پانہٕ تہِ اَمیُک پابند اَسہِ یہِ روزُن کہِ اَسہِ چھِ یہِ ژٔنٛدٕر ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ 29 رٮ۪تھ ہسا لوٚگ، 29 تٲریٖخ آو، اور اَمہِ پتہٕ چھُ اَسہِ اہتمام کرُن کَمیُک؟ ژٔنٛدٕر وٕچھنُک۔ سٲری کوٚر اِرادٕ؟ اِنشاءاللہ۔ وليس البر بأن تأتوا البيوت من ظهورها ولكن البر من اتقى۔ نیکی چھِنہٕ یہِ کہِ گرن اژو أسۍ، گرس منٛز اژو، مگر کپٲرۍ؟ پٔتمہِ سایڈٕ۔ کیٛاہ اژو؟ پٔتمہِ سایڈٕ۔ یہِ کیٛاہ اوس؟ یہِ اوس برونٛہہ زمانہ جاہلیتس منٛز۔ کیٛاہ اوس کہِ ییٚمہِ ساتہٕ حجُک احرام ٲسۍ گنٛڈان، کیٛاہ ٲسۍ؟ حجُک احرام ییٚمہِ ساتہٕ گنٛڈان ٲسۍ، اور اَمہِ پتہٕ اگر اتھ دوران کینٛہہ کٲم پیٚیہِ گرِ، کیٛاہ پیٚیہِ؟ اور اَمہِ پتہٕ ٲسۍ نیران یِم لُکھ اور نیٖرِتھ ٲسۍ گژھان، ییٚمہِ ساتہٕ گرٕ گژھان، سیوٚد دروازٕ کِنۍ ٲسۍ نہٕ اژان، بلکہِ کپٲرۍ ٲسۍ یِوان؟ نقب ٲسۍ لگاوان، پٔتمہِ سایڈٕ ٲسۍ یِوان، اور یہِ ٲسۍ سمجھان، یہِ ہسا چھِ کیٛاہ؟ نیک کٲم، اصل کٲم۔ حالانکہ قرآن پاک کیٛاہ ونان؟ وَأْتُوا الْبُيُوتَ مِنْ أَبْوَابِهَا وَاتَّقُوا اللَّهَ لَعَلَّكُمْ تُفْلِحُونَ۔ کہِ فرماوان کہِ وَلَيْسَ الْبِرُّ بِأَنْ تَأْتُوا الْبُيُوتَ مِنْ ظُهُورِهَا، پٔتمہِ سایڈٕ یُس یِوان چھُ، اَپٲرۍ نہٕ، یہِ چھِ سمجھان تُہۍ کیٛاہ؟ نیکی سمجھان، حالانکہ یہِ چھِنہٕ نیکی، نیکی چھِنہٕ کِہیٖنۍ۔ نیکی چھِ یہِ، وَلَٰكِنَّ الْبِرَّ مَنِ اتَّقَىٰ۔ کیٛاہ نیکی چھِ یہِ کہِ تُہۍ کھوٗژِو سا اَتھ؟ کیٛاہ؟ تُہۍ کھوٗژِو، تۄہہِ اگر اَژُن چھُو، سُہ أژِو سا کَپٲرۍ تُہۍ؟ سُہ أژِو سا دروازٕ کِنۍ سیوٚد، پٔتمہِ سایڈٕ نہٕ کینٛہہ۔ تَوَے چھِ، اگر اِنسان کانٛہہ کٲم کَرِ، یَتھ شریعتَن ووٚن، یہِ کٲم کَرٕنۍ چھِ ثواب، کیٛاہ چھِ؟ پَتہٕ کٔر اَسہِ یہِ، مگر اَسہِ ثواب زٲنِتھ کٔر نہٕ، سُہ کیٛاہ چھُ؟ یِتھَے کٔنۍ کانٛہہ کٲم یُس کرٕنۍ چھِ منع، سۄ کٔر اَسہِ، یہِ زٲنِتھ کہِ یہِ ہسا چھِ کیٛاہ؟ نیک کٲم، ثوابٕچ کٲم۔ خۄدا تعالیٰ بچٲیِن۔ واتقوا اللہ لعلکم تفلحون۔ رۄبس کھوژِو، اُمید چھِ انشاءاللہ تُہۍ کیٛاہ گٔژھِو؟ فلاح، کامیاب گٔژھِو۔ اور یہِ تقویٰ، اَمیُک بحث چھُ واریاہ بوٚڑ۔ اکھ حدیث مبارک پیوٚو یاد، یتھ منٛز جناب نبی اکرم صلی اللہ علیہ وسلم فرمو، اتق اللہ حیثما کنت۔ انسان یتتھ تہِ روزِ، سُہ گژھِ تتتھ کھوژُن کس؟ پننِس۔ ہر کُنہِ جایہِ گژھِ انسانس یہِ تصور آسُن کہِ مےٚ چھُ پنُن رۄب۔ اگر انسانس یِہوٚے تصور آسہِ، یُس یہِ زمیٖندار اتھ زمیٖنس پٮ۪ٹھ گژھِ، کیٛاہ یہِ لاگہِ اتھ لُکہٕ ہٕنٛز بیٲرۍ بیلچہِ؟ لاگہِ حض؟ اگر یِتھَے کٔنۍ یہِ تصور آسہِ اَسہِ، یہِ تقوہُک تصور اگر آسہِ، یہِ دُکاندار، یہِ کرِ ذخیرہ اندوزی، یہِ دِیا أمِس خریٖدارس دھوکہٕ؟ دِیَس حض دھوکہٕ کِنہٕ نہ؟ ما دِیَس دھوکہٕ؟ اگر یِتھَے کٔنۍ تمامن، چاہے یہِ چھُ پرٛٮ۪تھ اعتبار، یُس یتھ شعبس منٛز چھِ، یُس یتھ شعبس منٛز چھِ، تتھ منٛز وٕچھِ بالکل مےٚ چھُ کھوژُن پننِس، مےٚ چھُ پننِس پروردگارس کھوژُن، مےٚ چھُ پننِس رۄبس کھوژُن۔ اور ییٚمہِ ساتہٕ انسانس یہِ صفت پانس منٛز یی، بہٕ وَنہٕ، سُہ بنہِ ولی۔ یُس کیٛاہ؟ یُس رۄبس واقعی کھوژِ، بالکل ولی۔ مگر پرٛٮ۪تھ کُنہِ جایہِ، یہِ نہٕ کہِ بہٕ وَنہٕ کہِ بہٕ چھُس مجمس منٛز وٕنکیٚنَس ییٚتٮ۪تھ بِہِتھ، بہٕ دَپہٕ تۄہہِ برونٛہہ کَنہِ بہٕ چھُس رۄبس، مگر یہِ ڈر گژھِ مےٚ آسُن کَتَس؟ ییٚلہِ بہٕ تۄہہِ نِش دوٗر گژھٕ، تنہٲیی منٛز آسہٕ، ییٚتہِ مےٚ رۄبس علاوٕ کانٛہہ وٕچھان آسہِ نہٕ کِہیٖنۍ، تَمہِ ساتہٕ ییٚلہِ مےٚ یہِ ڈر آسہِ، بہٕ وَنہٕ واقعی مےٚ منٛز چھُ کیٛاہ؟ تقویٰ، مےٚ منٛز چھُ خۄداے سُنٛد کھوژُن۔ اور پرٛٮ۪تھ کُنہِ جایہِ ییٚلہِ اِنسانَس یہِ تقویٰ، یہِ آسہِ، یہِ ڈر آسہِ، خوفِ خۄدا آسہِ رۄب سُنٛد، اور میانیو دوستو، کہِ سُہ گژھِ سمجھُن واقعی یہِ چھُ چیٖز تنہٲیی منٛز۔ یِتھ کٔنۍ چھُ سہل، یِتھ کٔنۍ چھِ سہل۔ تُہۍ ؤنِو مولوی صٲب تقریٖر کران، ہُہ کران، یہِ کران، مگر اصل کیٛاہ چھُ؟ تنہٲیی منٛز تہِ گژھِ آسُن یہِ بالکل رۄبَس کیٛاہ؟ کھوژَن وول۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ یِمن کینٛژن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔